گۄڈنِچی کَرٕ بہٕ تۄہہِ کَتھ، اگر ییٚمہِ اَندازٕ أسۍ تقسیٖم کَرو، یہِ ہَسا گٔے دیٖنٕچ محنت، یہِ ہَسا گٔے دُنیاہٕچ محنت۔ مِثال کے طور پر اَکھ اِنسان چھُ مسجِدِ منٛز، یہِ چھُ تِلاوت کَران، یہِ چھُ ذِکِر کَران، یہِ چھُ نٮ۪ماز پَران، نفل پَران وغیرہ، یہِ چھِ أسۍ وَنان یہِ ہَسا گٔے دیٖنٕچ محنت۔ پَتہٕ ییٚلہِ یہِ دُکانَس پٮ۪ٹھ چھُ گژھان، یہِ ہَسا گٔے دُنیاہٕچ محنت۔ یِم دُشوَے کِتھ پٲٹھۍ بَنَن اِلالی عبوٗدُن کِس زُمرَس منٛز کِتھ پٲٹھۍ یِن یِم؟ گۄڈنِچی کَتھ کَرٕ بہٕ تۄہہِ عرض، أتھۍ خٲطرٕ چھُ علم لَگان بَکار، أتھۍ خٲطرٕ چھُ علم لَگان بَکار۔ یہِ چھُ علمِ دیٖنی، ییٚمہِ سۭتۍ أمِس اِنسان سٕنٛز یہِ نٮ۪مازِ ہٕنٛدۍ پٲٹھۍ دُکانَس پٮ۪ٹھ بِہُن تہِ چھُ عبادت بَنان۔ یہِ چھُ تۄہہِ یِمَن صاحِبَن پَتہٕ کَنۍ کٮ۪ن یِم زَن سماجَس منٛز اَسہِ چھِ تِمَن واضح کَرُن، الحمدُاللہ تُہۍ چھُو طالبہِ علم، تُہۍ چھِو یِم چیٖز سَمجان، تۄہہِ چھُو باقیَن تہِ یہِ سَمجاوُن یہِ علمَس کۭژاہ خٲر تہٕ برکت چھُ۔ دُنیا دیٖنہٕ کِس بارَس منٛز چھِ ژور شرط پیٹھۍ پوٗٹھۍ اَسہِ یِوان وَننہٕ اَکثر، اگر ہَسا ژٕ یِم ژور شرط پالَکھ، چٲنۍ دیٖنٕچ محنت گژھِ رۄبَس نِش قبوٗل۔ نمبر اَکھ، ژٕ گژھکھ آسُن مومِن، ژےٚ گژھِ آسُن ایٖمان۔ نمبر زٕ، ژےٚ گژھِ آسُن ثبوٗت تَتھ یہِ ژٕ کَران چھُکھ۔ نمبر ترٛےٚ، ژٕ گژھکھ رۄبہٕ سٕنٛدِ رضا خٲطرٕ کَرُن۔ نمبر ژور، ژٕ گژھکھ سُنت کِس طٔریٖقَس پٮ۪ٹھ کَرُن۔ یِمَے ژور شرط چھِنہ اَسہِ تفصیٖلَن وَننہٕ یِوان۔ دُنیا کِس بارَس منٛز تہِ چھِ یِتھَے پٲٹھۍ ژور شرط علما بیان کَران کہِ تُہۍ کٔرِو نَمَن ژۄن شرطَن تحت محنت، تُہُنٛد یہِ حظ یہِ دُنیاہٕچ محنت تہِ گژھِ کیٛاہ، سۄ تہِ بَنہِ تِتھَے پٲٹھۍ ثواب یِتھ پٲٹھۍ ہُتھ دیٖنٕچ محنت بَنے ثواب۔ نمبر اَکھ، یہِ کینٛژھا ژٕ کَرٕ، گۄڈٕ گژھی ژےٚ ایٖمان آسُن۔ نمبر زٕ، ہُتہِ نَسا آو وَننہٕ عملہِ گژھِ ثبوٗت آسُن، ییٚتہِ یی وَننہٕ عملہِ گژھِ اِجازت آسُن، عِباحت، سُہ گژھِ مُباح آسٕنۍ، جایِز آسٕنۍ۔ ہُتہِ آو وَننہٕ نمبر ترٛےٚ، سۄ گژھِ آسٕنۍ اِخلاص، ییٚتٮ۪تھ یی وَننہٕ صحت القصد، یعنی یُس ژےٚ مطلب چھی اَتھ منٛز تِم گژھنَے رٕتۍ آسٕنۍ۔ مثلاً ژٕ چھُکھ دُکانَس پٮ۪ٹھ بِہِتھ، ژےٚ کیٛاہ مطلب چھِ، بہٕ بَچاوہا پَنُن پان بیٚیہِ پَنُن اہل و عیال حرام کہِ نارٕ نِش، ژےٚ چھی صحیح مطلب، بہٕ بَنہٕ ہا یَتھ علاقَس منٛز یوٗتاہ بوٚڑ مٔہنیوٗ یُتھ نہٕ مےٚ کانٛہہ آسہِ بہران کَتھٕے کَرنَس، تہٕ بہٕ کَرٕ ہا غریٖبَن لَتہٕ مُنٛڈ۔ چون کاروبار چھُ غلط، چون مطلبٕے چھُ غلط، چٲنۍ نیتھٕے چھِ کاروبارَس منٛز غلط۔ اِسلیے اچھا، نمبر ژور، چون کاروبار گژھِ سُنتہٕ مُطابِق آسُن۔ گوٚو ترٛیٚیِمِس نمبرَس پٮ۪ٹھ آیہِ اغراض و مقاصِد، تِم گژھن مُطابِق شرع آسٕنۍ۔ ژوٗرِم، یُس یہِ کار کَرَکھ، یہِ گژھِ سُنت کِس طٔریٖقَس پٮ۪ٹھ آسُن۔ ییٚلہِ یِم ژور شرط چٲنِس دُنیا کٮ۪ن کامٮ۪ن منٛز تہِ یِن، یہِ تہِ بَنان چھُ اللہ تعالیٰ سٕنٛز عبادت۔